ہتا رۄتہِ، تۄہہِ بہٕ اوسُس نیٚبٕرۍ کِنۍ مارکیٹس نژان۔ اہنہِ مےٚ دوٚپ بہٕ انہٕ آز کینٛہہ سبزی۔ ہتے اہنہِ مےٚ ہاے پیٚیاو یِمن ٹماٹرن مٲل۔ واریاہ کال ووت نا یِم ٹماٹر بٕتھِ وٕچھنَسٕے۔ اہنہِ تِمے زن نِیَکھ أچھو منٛز کٔڑِتھ ٹماٹرٕے۔ تۄہہِ آز نہ چھُے کُنہِ جایہِ گژھان ٹماٹر، سُہ خراب تہِ نہ چھُ گژھان نظرِ۔ ہتے ژےٚ چھُیا پتہ، تۄہہِ بہٕ گوس أکِس فیکٹری منٛز، مےٚ دوٚپُکھ، ہے، یِتھ کٔنۍ ہسا چھِ اَسہِ ٹماٹر نِنۍ گرٕ۔ دوٚپُکھ، تِم کِتھۍ ٹماٹر؟ دوٚپُکھ، ٹماٹر گوٚو 250 رۄپیہِ کِلوٗ۔ دوٚپُکھ، یور چھُنہٕ واتان ٹماٹر کِہیٖنۍ۔ دوٚپُکھ، ییٚلہِ واتہِ تہِ مٔنٛزۍ ما واتہِ شہر کُن۔ ہتے رۄتہِ بہٕ گوس ہارٹ فیل۔ مےٚ دوٚپ، ٹماٹرٕے نِیَکھ، اہنہِ وۄنۍ کیٛاہ کھٮ۪مو؟ تتہِ کُس مَزٕ اوس یِوان ٹماٹرن تہٕ مٹرن؟ اہنہِ مگر ٹماٹرٕے کٔرِکھ غٲب، رۄتہِ وۄنۍ کیٛاہ کرو؟ تو غنیہ، اہن ژٕ چھُکھ پالک کھے کھے ہوٚکھمُت، ژےٚ کٔجہر چھے بنیمٕژ، ژےٚ تہٕ ٹماٹرن چھُنہٕ وٕچھُ واٹھٕے، ژےٚ تہٕ ٹماٹرن نے گوٚمتُے۔ وۄنۍ ژےٚ پریشٲنی چھے کتھ پٮ۪ٹھ؟ یہِ چھے نہ پتہٕے، ییٚمِس راتہِ ہا ٲس ٹماٹر واریاہ ٹٲٹھۍ۔ أمِس ٲسۍ یِم خۄش یِم ٹماٹر گژھان، یِمو چھِ کٔرمٕتۍ وۄنۍ بنٛدٕے۔ مےٚ ہا بوٗز ژےٚ برونٛٹھٕے، مےٚ ہا چھُ أنٛدٕرۍ واریاہ دُکھ یِم ٹماٹر کٔرِکھ بنٛد۔ تو ژےٚ چھُیا باسان یہِ رٲتھ کھیٚیہِ زہر تہٕ یہِ ترٛایہِ مےٚ یَلہٕ؟ تو زہر ناو کھٮ۪مہٕ۔ ژےٚ ہاو ہٮ۪مَے بہٕ حِساب۔ یوٚت کال یَتھ دُنیاہَس منٛز چھُکھ نہ، تیوٗت کال ہٮ۪مَے ژےٚ بہٕ حِساب، تیوٗت کال نہ ترٛاوَتھ ژٕ بہٕ سیوٚد سادٕ کینٛہہ۔ ژےٚ چھُیا باسان رٲتھ وَنہِ نہٕ مےٚ وۄنۍ کِہیٖنۍ؟ تو فِکرِ ہاو تارَے فِکرِ۔ ہتا رۄتہِ کیٛاہ ٹماٹرے یوت نہ چھِ غٲب۔ تۄہہِ دپان ہے ٹماٹرن ہُنٛد بیولٕے چھُ گولمُت یتھ کٔشیٖرِ منٛز۔ اہنہِ ییٚتہِ نہ چھُے رۄبس پتہٕ نہ چھُ ییٚتہِ اکھ ٹماٹر۔ کُنہِ جایہِ نہ چھُے ٹماٹر گژھان نظرِ۔ ہتے وۄنۍ کیٛاہ کرو، تۄہہِ یتھ ہے چھُے ووٚتھمُت پرٛٮ۪تھ سایڈٕ بحران۔ دپان ہے یتھ چھِکھ نِوان یِم اکھ اکھ چیٖز۔ اہنہِ ییٚمۍ نہ تھوٚو گورمنٹن ییٚتہِ کِہیٖنۍ، کِہیٖنۍ نہ تھوٚوُن ولہٕ۔ ہتے ٹماٹرن ہُنٛد اوس سخ شوق گژھان، اگر ٹماٹر کِلوٗ انو۔ ہتے وۄنۍ اگرے انسان، اگرے ٹماٹر یِیَن تہِ یور، تۄہہِ دپان ہے 250 رۄپیہِ چھُ کِلوٗ، 250 رۄپیہِ۔ یُس ٹماٹر کِلوٗ اوس سانہِ کٔشیٖرِ منٛز 40 رۄپیہِ کِلوٗ، دپان وۄنۍ چھُ سُہ 250 رۄپیہِ کِلوٗ۔ کیٛاہ گوٚوس، کیٛاہ گوٚوس؟ نار لوٚگے یِتھِس زمانس، نار لوٚگے یِتھِس زمانس۔ اہنہِ ٹماٹر کِلوٗ 250 رۄپیہِ، اہنہِ ییٚتے چھُ پیٹرول لیٖٹر 110 رۄپین۔ تو تُلہٕ غنیہ، ادٕ گٔے 250، اگر تِم ساسس تہِ گژھن نا کِلوٗ، تیٚلہِ تہِ ہا کھیٚیہِ رٲتھ۔ اہن پٲنٛٹھۍ چھی کڑٕنۍ ژےٚ، پٲنٛٹھۍ چھےٚ کڑٕنۍ مےٚ۔ ژےٚ پیٚیہِ لگیو بلاے مٔزوٗرۍ پیٚیہِ تنے ژےٚ کرٕنۍ، مگر بہٕ چھُسے کھیٛاوناوٕنۍ ٹماٹر۔ بہٕ ما مانَے ٹوٹل ووٹل کِہیٖنۍ۔ وٕچھِ غنیہ، یہِ میٲنۍ کتھ اکھ تھٲیزِ یاد۔ اگر کینٛہہ تہِ گژھِ، مطلب، اگر بہٕ مَرَے تہِ، مگر ٹماٹر نہ ترٛاوَے بہٕ ٹوٹل کِہیٖنۍ۔ اگر لَچھَس رۄپیَس تہِ گژھِ نا ٹماٹر کِلوٗ، ٹماٹرو چھِکھ مےٚ اَنٕنۍ۔ ہاے افسوٗس، ہاے افسوٗس، اہنہِ رٲتہِ ژٕ نَے چھَکھ یورٕچ کَتھٕے سَمجھان۔ اَتَے دوٚپمی اورٕ چھُنہٕ بازرٕ کِہیٖنۍ۔ یہِ چھُکھ رانٛٹھ وانٛگنَن ہُنٛد بیولٕے گولمُت أمۍ سانہِ کٔشیٖرِ منٛز۔ ژےٚ چھیا پَے اورٕ کیٛاہ چھُے بازرٕ؟ اورٕ چھُے بازرٕ خٲلی یِہوٚے ہوٚچھمٕژ پالک، بیٚیہِ چھُے ہاکھ، بیٚیہِ نہ چھُے تَمہِ بغٲر اورٕ بازرٕ کِہیٖنۍ۔ ہتا یِمے چھِ دِوان ڈٮ۪کَن ژَنٛڈِ، دَپان یِم رانٛٹھ وانٛگَن کوٚت گٔے، رانٛٹھ وانٛگَن کوٚت گٔے۔ ہتا ییٚلہِ نہٕ ٲسی یَتھ بازرَس منٛزٕے، ہتے بہٕ اوسُس دَپان وۄنۍ ما آسن شہرٕ۔ تہٕ تَتے شہرٕکۍ نِوٕز رِپوٹر دَپان یورٕ چھُنہٕ اَکھ ٹماٹر۔ تو تُلہٕ غنیہ، تَلو ترٛاو مےٚ ییٚتٮ۪ن جاے۔ ژےٚ ہاو کیٛاہ مٮ۪نٛگہٕ، کیٛاہ گوٚم، کیٛاہ گوٚم؟ زَنو چھُے ژےٚ پُشرومُت یہِ۔ زَن چھُکھ اوسمُت ژٕے رانٛٹھ وانٛگَن باپار کَران، تِتھ پٲٹھۍ چھُے پھیران رانٛٹھ وانٛگَن وَے بنٛد۔ اَہَن زَن گٔیی ژےٚ بنٛد، یِمَے گٔے پوٗرٕ کٔشیٖرِ وٕنکٮ۪ن بنٛد۔ زَن چھُے ژےٚ رانٛٹھ وانٛگَن ہُنٛد دُکھ۔ تُلہٕ بیٚہو تَلو، مےٚ ییٖتۍ رانٛٹھ وانٛگَن ٹٲٹھۍ ٲسۍ، مےٚ چھُنہٕ دُکھ، ژےٚ چھُے زَن پَروَردِگارَن ژھُنمُت یوٗت دُکھ۔ تَلو تُل بیٚہہ ژٕے، ترٛاو مےٚ جاے۔ تۄہہِ رۄپیہِ چھَکھ نا ژٕ پَتہٕ وَنان یہِ ہَش چھَم ظٲلِم۔ وٕچھ، نیر، یہِ ہَے چھُے رۄپیہِ 100۔ کٲمَے کٔرۍزِ، رُوانٛگَن کِلوٗوَے أنۍزِ اَپٲری، اَصٕل پَہمَتھ۔ نیر، یہِ ہَے اوس دَپان غنی، مےٚ پیوٚو رُوانٛگنَن مٲل۔ مےٚ تہِ ہَے اوس یِمَن رُوانٛگنَن ہُنٛد واریاہ پھیران، واریاہ ٹایم ووت نہ کھٮ۪نسٕے۔ اَہنہِ، اَسہِ کٲشرٮ۪ن ما پیٚیہِ وٕنۍ پَنٕنۍ تہِ یِم۔ نیرِ، اَنہِ وۄنۍ جلدی دُکانَس پٮ۪ٹھ رۄپیہِ 100 کِلوٗ جورا۔ نیر جلدی، بہٕ ہَے چھَسے پرٛاران۔ اتے اہنہِ مِمی جی، یہِ ٲس گٔمٕژ یہِ رافی نہ صُبحن۔ دوٚپُن، بہٕ گٔیایس ٹماٹر اننہِ۔ دوٚپُن، ہے، تورٕ بنے نہٕ مےٚ ٹماٹر کِہیٖنۍ تہِ نہٕ۔ اہنہِ ونے گژھٕ بہٕ، مگر پتہٕ گٔژھۍ نہٕ مِمی جی مےٚ تہِ بنٕنۍ، بہٕ ہاے انہٕ ہا ٹماٹر، مگر پتہٕ گٔژھِم نَے بنٕنۍ۔ دپان ہے، اورٕ چھِنہٕ ٹماٹر کِہیٖنۍ تہِ آز بنان۔ دپان، تِم چھِ غٲبٕے گٔمٕتۍ سانہِ کٔشیٖرِ منٛز۔ رحمو میانہِ خۄدایا رحمو۔ وٕچھ، آز کیٛاہ وَنے مےٚ گۄڈٕنِکہِ لَٹہِ کٲم، نیرِ گژھِ دُکانَس پٮ۪ٹھ اَنہِ اورٕ رُوانٛگَن۔ تہٕ ییٖژ کٲم تہِ چھَکھ نَے ژٕ وۄنۍ ہٮ۪کان کٔرِتھ۔ اورٕ چھَکھ لاگان پَننُے فلسفہٕ وَنُن، تِم چھِنہٕ بَننٕے، تِم چھِنہٕ بَننٕے۔ نَے کیٛازِ بَنن نہٕ؟ ییٚلہِ اِنسان ژھانٛڈِ، تَتے بَنہِ کینٛہہ تہِ۔ اَہَن، ژٕ چھَکھ نہٕ أنٛدرَے نٮ۪بَر نیران، تہٕ تیٚلہِ کَتہِ بَنہِ؟ نیرِ گٔے ژٕ۔ تۄہہِ کۭژاہ اَپزیور چھَکھ ژٕ میٛانہِ خۄدایو، رحم، رحم، کیٛاہ گوٚم، کیٛاہ گوٚم؟ اَہَنہِ، تَمہِ دۄہ ہے گٔے غلطی، ییٚمہِ دۄہ ژٕ یَتھ گَرَس منٛز أنِکھ۔ نَے سیوٚدُے ووٚنُتھ ژےٚ دُکانَس پٮ۪ٹھ گژھ، رٲٹھ وانٛگَن کِلوٗ وَن نیر۔ اَہَن، ژٕ چھَکھ دَپان تورٕ چھُنہٕ بَننٕے، نَے کیٛازِ بَنہِ نہٕ؟ کیٛاہ رووُے ژےٚ؟ تۄہہِ کیٛاہ گوٚم، کیٛاہ گوٚم؟ اَہنہِ، وَلَے مِمی جی، بہٕ ہَے گژھٕ۔ وَلَے بہٕ ہَے گژھٕ، کینٛہہ نہ حظ چھُنہٕ پَرواے۔ وَلَے بہٕ ہَے ژھانٛڈٕ اور تہٕ مگر بہٕ ہَے گژھٕ۔ بہٕ ہَے کَرٕ کوٗشِش اَننٕچ، ییٚلہِ بَنن تہٕ بہٕ ہَے اَنہٕ مِمی جی۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اگرے تۄہہِ سٲنۍ ویٖڈیو پسنٛد چھُ یِوان، سٲنۍ چینل ٲسِو سبسکرایب کران۔ سٲنۍ چینل چھِ کران سبسکرایب 10%، 90% چھِنہٕ سبسکرایب کران، یہِ ویٖڈیو چھِ وٕچھان پتہٕ چھِنہٕ سبسکرایب کران۔ مہربٲنی کٔرِتھ ٲسۍتو سبسکرایب کران، اَسہِ چھِ لگان واریاہ محنت اَتھ ویٖڈیوز بناوان۔ ہے وَل سا بایا، وَل سا بایا، سبزی ہسا چھے، سبزی ہسا چھے، تازٕ مال، تازٕ مال۔ وٕنکٮ۪ن چھِ قٕسمت، وٕنکٮ۪ن چھِ قٕسمت۔ وَل سا بایا، وَل سا یَپٲرۍ، وَل سا یَپٲرۍ۔ وٕنکٮ۪ن ہسا چھے تازٕ سبزی، تازٕ سبزی، ہاف ریٹس پٮ۪ٹھ، ہاف ریٹس پٮ۪ٹھ۔ وَل سا بایا، وَل سا۔ اہنہٕ گوٚبرا، وَن ژٕ، ژےٚ کۄس سبزی گژھِ؟ ییٚتٮ۪ن گٔے پرٛٮ۪تھ کینٛہہ سبزی ایویلیبل۔ تہٕ یہِ ہاے چھُ سبزی مارکیٹٕے گوٚبرا۔ ژٕ وَن مےٚ، ژےٚ کۄس سبزی گژھی؟ مگر یہِ چھے تازَے یوت، بیٚیہِ چھے ہاف ریٹس۔ ژٕ وَن مےٚ، کۄس سبزی گژھی ژےٚ گوٚبرا؟ ہے ٹاٹھیا، رُوانٛگن کِلوٗ جورا دِتا؟ مےٚ اوس رُوانٛگن کِلوٗ 1.5 کِلوٗ نیُن فٲضلن۔ اہن، رُوانٛگن چھُو بنان۔ مےٚ ہا بوزیو یَوٕ زی نِوزِ پٮ۪ٹھ، دَپان ٲسۍ رُوانٛگن چھِ گٔمٕتۍ ختم، دَپان رُوانٛگن چھِنہٕ بننٕے۔ ژےٚ چھِیا کینٛہہ رُوانٛگن اَتہِ؟ ہتے گوٚبریا، ژٕ کٕم کتھ چھکھ کران؟ ہتے گوٚبرا، اہنہِ یہِ ہاے اوس سُہ مارکیٹ، ییٚتہِ پرٛٮ۪تھ کینٛہہ بلاے ٲس بنان۔ مگر یِم ٹماٹرے کٔرِکھ غٲبٕے سانہِ کٔشیٖرِ منٛز، زن ہے گولُکھ بیولٕے۔ اہنہِ یِکُن نہ چھُ اکھ ٹماٹر واتان۔ مےٚ نہ چھُنہٕ یِوان سمجھی یِم ٹماٹر کوٚت چھِ گژھان۔ اہنہِ ٹماٹرو بغٲرے بنی گوٚبریا ییٚتہِ پرٛٮ۪تھ کینٛہہ، مگر ٹماٹر نہ بننے کُنے جایہِ۔ اگرے ژٕ خبر کوٚت تہِ گژھکھ، یتھ ہے چھُے پٮ۪ٹھٕ گرم تہِ گوٚبرا۔ ٹماٹر نہ بننے کُنے جایہِ۔ یہِ آے مۄکلووُکھ ٹماٹرن ہُنٛد نیٛایہِ، یہِ مۄکلووُکھ۔ یوٗت کال نہٕ وۄنۍ اَسہِ کٲشرٮ۪ن گژھن پنٕنۍ تیار، تیوٗت کال نہ بنن ٹماٹر کُنے جایہِ گوٚبرا۔ تو ٹاٹھیا، کیٛاہ وَنَے ژےٚ بہٕ؟ یۄس یہِ میٛٲنۍ یہِ ہَش چھَنہ، سۄ ہا چھِ تیٖژ وٕچاپ، سۄ ہا چھِ تیٖژ وٕچاپ۔ کیٛاہ وَنَے ژےٚ بہٕ ٹاٹھیا؟ تٔمِس سوٗزُس بہٕ گَرِ ٲکھِتھ، تٔمِس ٲس نَتہٕ پَتہٕے یِم رُوانٛگَن گٔے بنٛد۔ مگر تیٚلہِ تہِ ہا سوٗزُس بہٕ تٔمۍ دُکانَس پٮ۪ٹھ۔ دوٚپُن، اَپٲری وٕچھ، اگر کانٛہہ آٹو واٹو وول تہِ اوسُے، تٔمۍ سٕے نِش أنۍ زِ رُوانٛگَن۔ اَہنہٕ، اگر تٔمِس پَتہ تہِ ٲس رُوانٛگَن گٔے بنٛد، یِم چھِنہٕ وۄنۍ بَنان کینٛہہ، تیٚلہِ تہِ کیٛازِ ووٚن تٔمۍ؟ سۄ ہا چھِ ٹوٹھا تیٖژ ظٲلِم، تیٖژ ظٲلِم، کیٛاہ وَنَے ژےٚ بہٕ؟ وَلو ژھوٚٹراو وۄنۍ، بہٕ ہاو گژھٕ وۄنۍ یِتھَے پٲٹھۍ گَرٕ۔ ہتے گوٚبرا، اہنہِ بہٕ تہِ کَتَے لَگہٕ ہا یَتھ کارَس؟ اہنہِ بہٕ تہِ ہاے لوگُس یِمو پنٛنیو زَنانو۔ بہٕ کَتہِ لَگہٕ ہا یِمَن کارَن؟ مگر یِمو ہے کٔر تِم چالہٕ ہاے، تِم چالہٕ ہاے گِنٛزَکھ مےٚ سۭتۍ۔ ہتے مےٚ ہاے چھُ دۄہَس وَسان ٲرَکھ رۄپیہِ 10 زیٖنۍ زیٖنۍ۔ ہتے شامَن چھُ آسان گَرٕ گژھنَے۔ گۄڈٕنٮ۪تھٕے چھَم یِوان زَنانہِ حِسابَس، دَپان چھَم، "کٔژ سِگریٹ چیٚیَتھ آز دۄہَس؟" اہنہِ سِگریٹَن تامَتھ چھُم حِساب، مےٚ چھُنہٕ یِوان سَمجھی۔ ہتے مےٚ ہاے کَریٛاو پَتہٕ اِرادٕ، مےٚ دوٚپ، بہٕ ژھٕنہٕ وۄنۍ گاڑِ تَل پان۔ مگر پَتَے آوُم عقل، مےٚ دوٚپ، بہٕ کَتھ ژھٕنہٕ گاڑِ تَل پان؟ ہَٹہِ یہِ وارٕ وارٕ یِہوٚے زَنان میٛٲنۍ۔ تہٕ یِمَے چھے زَنان خراب آسان، خۄدایو، خۄدایو۔ تو ٹاٹھیا، وَلو خۄدایو کَرِ سورُے سہل۔ اہن، اگر نہٕ بہٕ بیٚیہِ 2 مِنٹَن اندر گَرٕ وٲژٕس، مےٚ ناو دی سا گَرٕ اَژنہٕ کینٛہہ۔ ژےٚ پانَس تہِ آسی پَتہٕے یِمَن ہَشَن ہُنٛد حِساب۔ وَلو خۄدایو کَرِ سورُے ٹھیٖک، خۄداے ناو چھُ ترٛاوان کٲنٛسہِ۔ بہٕ ہاو نیرَے۔ ہتے مِمی جی، اہنہِ مےٚ آے ترٛوو سورُے مارکیٹٕے ترٛوو مےٚ ییٚتے پٮ۪ٹھ ژٔٹِتھ، مگر اورٕ نہ چھُم ٹماٹرن ہُنٛد نیب نِشانٕے کُنہِ جایہِ۔ اہنہِ مِمی جی، مےٚ آے ووٚتھ ٲرَکھ پانَس ٹماٹر ژھانٛڈان ژھانٛڈان، مگر اورَے ٲسۍ مےٚ سٲری اَسان، دوٚپُکھ، یِم ٹماٹرن ہُنٛد بیولٕے گولُکھ ییٚمہِ کٔشیٖرِ منٛز۔ اہنہِ مےٚ نہ اوس یِوان مِمی جی کِہیٖنۍ سمجھ۔ اہنہِ ژےٚ وَنیٛاوٕے مےٚ گۄڈٕنٮ۪تھٕے، اورٕ نہ بَنن آز ٹماٹر ٹوٹل کِہیٖنۍ۔ دَپان ہے ٲسۍ ہوٚچھمٕژ پالک چھُو، اگرے کھیٚیِو تہٕ یِہوٚے نِیِو گَرٕ۔ مگر مےٚ آے دوٚپ، ژٕ لایَکھ مےٚ مِمی ییٚتہِ۔ مےٚ دوٚپ، اَمے موٗجوٗب بہٕ اَنہٕ نہٕ کِہیٖنۍ، بہٕ آیَس وۄنۍ ژھٔڑٕے مِمی جی۔ وٕچھ ٹَسنہٕ کیٛاہ چھَکھ کَران، وٕچھ ٹَسنہٕ کیٛاہ چھَکھ کَران۔ کیٛاہ گوٚم، کیٛاہ گوٚم؟ اَصلی ہیبِن دِیِن یِمَن نۄشَن نِش پروردگار نجات۔ میٛانہِ خۄدایا، یِمَن نۄشَن ہُنٛد بیولٕے گل۔ کیٛاہ گوٚم، کیٛاہ گوٚم؟ تۄہہِ تَمہِ دۄہَے گٔیَم زِندگی منٛز چھَم اَکٲے بٔڑ بلنڈر گٔمٕژ، ژٕ آیَکھ یَتھ گَرَس منٛز۔ اَہنہِ ژٕ وٕچھ کٕم ٹَسنہٕ چھَکھ ژٕ کَران، کٕم اَپُز چھُکھ ژٕ وَنان، کوٗتاہ اَپُز چھُے ژےٚ خۄدایَن ژھُنمُت۔ تَے رۄفیہِ، وۄنۍ آے ترٛاوَتھ کینٛہہ۔ پَکھ ژٕ مےٚ سۭتۍ، اگر مےٚ وۄنۍ اورٕ ٹماٹر أنی، تہِ کیٛاہ ہاے تھٲیزِ یاد۔ تہٕ سیوٚدُے دِمَے گردٕنۍ گنٛڈَس تھپھ، تھوٚدَے تُلَتھ یُتھُے کَڑَے ژرٛوٹھَے۔ ژٕ نَے گٔژھکھ بُتھ دِنۍ لایق کٲنٛسہِ روزٕنۍ۔ پَکھ ژٕ مےٚ سۭتۍ، وَلَے ژےٚ ہَے تارَے بہٕ فِکرِ۔ پَکھ ژٕ بازر، وٕچھِ ییٚمِس راتہِ چھا تَگان رُوانٛگَن اَنٕنۍ کِنہٕ نہٕ۔ پَکھ ژٕ۔